Assalamu alaikum nazreen, Horti Kashmir kiziyat shumaras mun tuhun mezban Sayyid Samiullah. Be ek is khas podcast pat tohi brunt kin. Sain nay mehman Dr. Malik Mukhtar sahab, yumzan as senior scientist cum associate professor, division of entomology, faculty of horticulture, SKUAST-K Kashmir, present karan. To leave minor respects, saran already variya kya kaam kirmuz. Yum ashuk te already baakin video on mans te wishmit ke sarsan advisories ya yumi mo division of entomology pat advisories is particularly apple leaf minor khatr. To as on a sar daawat dekh ki yum karan ke important issues yum zan leaf minors is wishan chuin ke season mostly shukan ke zana pora areas mans ash laban. To bukar saras godnes ya channel mans godnik lait khair magdam. Assalamu alaikum sir. Walaikum assalam, assalamu alaikum. Similar sir. Sir, simple question queries. You know, zamindaran chhu leaf miner chhu. Is pata ki is signan bagan mein variya brunch pet. You know, is serpentine, yani is sarf simple. Is thoda sa kuni sa kuni panas gasan ya kuni bag is madosu nazar gasan ya. Agar gasan to us, ek is don kulian don swan panvastan zyada usne gasan kiya. Magar agar is paras kuchho, you know, zainapora area has mazan issues gay leaf miner ek to unke chu variahan shayan bi te report gasan to as sir pan to phone calls even ya video show pan to social media as par vuchan imzan so thoda dial hustalana pan patra so tachniaran team hi to yumzan actually kutya leaf miner present kashmir mas winkes vuchan similar sir agar is leaf miner his kat karo varihan faslan pet chu varia leaf miner magar agar bu chuntish kat kar chuntis mas is aku leaf miner ivan ya to wini wono serpentine leaf miner serpentine avar kyas kichu surface in patim haji waje rikhi banawan pan patra sp مگر سُہ لیٖف ماینَر اوس نہٕ اَسہِ تَتھ لٮ۪ولہِ تانۍ کِہیٖنۍ یَتھ أسۍ کَنٹرٛول یا سِپرے ہٮ۪کو کٔرِتھ کانٛہہ کیٚمۍ دَوا کَرہو سِپرے سُہ اوس نہٕ تَتھ لٮ۪ولہِ یَتھ أسۍ پَنٕنۍ کیٛاہ چھِ وَنان تھرٛٮ۪ش ہولڈ لٮ۪وَل تَتھ تھرٛٮ۪ش ہولڈ لٮ۪ولَس تانۍ اوس نہٕ سُہ کِہیٖنۍ آسان سُہ اوس بِلکُل کَم آسان اِوٕن أسۍ تہِ ٲسۍ سُہ نٮ۪گلٮ۪کٹَے کَران کیٛازِ سُہ اوس نہٕ تیُتھ سٕٹرٛانٛگ کَتھ زَبان تیُتھ کیوٗما کینٛہہ زِ یُس سٲنِس مٮ۪وَس خٲطرٕ آسہِ ہا یا سانٮ۪ن ژوٗنٛٹھۍ کُلٮ۪ن مگر پٔتمیو دۄیو ترٛیو ؤریو پٮ۪ٹھ چھُ آو اَسہِ یہِ بٕلاچ لیٖف ماینَر وٕچھ حظ یَتھ کَرٕ بہٕ گۄڈَے ڈِفرَنٕس یہِ فرق کَتھ گٔے وۄنۍ کِرٛییٹ یُس اَسہِ پرٛون سَرپٮ۪ن لیٖف ماینَر اوس سُہ اوس یِہوٚے رِکھ ہِش بَناوان پَنہٕ ؤتھرَس پٮ۪ٹھ چاہے سُہ حٔج کٔج رِکھ ٲسۍ گولٲیی سان ٲس رِکھ آسان سُہ اوس اَکھ لیٖف ماینَر یَتھ أسۍ آلرٔڈی پرٛٮ۪زَنٛٹ اوس سٲنِس یَتھ آب یَتھ ماحولَس منٛز اوس پرٛٮ۪زَنٛٹ کٔشیٖرِ ہِنٛدِس یُس أزیُک یہِ لیٖف ماینَر چھُ اَتھ چھِ ناوٕے وَنان بٕلاچ بٕلاچ لیٖف بٕلاچ کیٛاہ گوٚو یہِ چھُ گول داغ ہیوٗ بَناوان اَتھ چھِ آسان کانسَنٹرِک رِنٛگٕز گوٚو گول گول رِنٛگٕز چھِ اَتھ آسان نہ اَتھ اگر تُہۍ سُہ داغ وٕچھِو تہٕ تَتھ چھِ آسان گول گول رِنٛگہٕ سُہ داغس اگر أسۍ پیٚٹھِم تَتھ پَنہٕ ؤتھرٕچ پیٚٹھِم تَتھ تٔتھۍ داغس نِش تھوٚد تُلو أنٛدرٕ چھِ أسۍ کھۄڈ کیوٗم نیران تَتھ چھِ وَنان أسۍ بٕلاچ لیٖف ماینَر یُس تُہۍ آز وٕنکیٚس ساوُتھ کَشمیٖرَس منٛز خاص طور پر زٲنہٕ پورہ شُپین کٮ۪ن ایریاہَن منٛز یا وۄنۍ آیہِ کیٚنٛہہ رِپوٹٕس کۄلگامَس کٮ۪ن ایریاہَن منٛز تہِ چھِ آو رِپوٹ کَرنہٕ وٕچھ حظ یُس یہِ کیوٚم چھُ یہِ چھُ دۄن تَہَن درمیان کھٮ۪وان یُس پَنہٕ ؤتھرَس چھُنہ آسان پیٚٹھِم تَہ یُس اِپِڈٔرمَل لیر چھُ یہِ چھِ تٔتھۍ تَل اَژان تٔتھۍ تَل چھُ یہِ کھٮ۪وان یُتھُے کھٮ۪وان چھُ یہِ چھُ اکھ بٕلاچ بَناوان تَوَے کِنۍ یُتھُے یہِ بٕلاچ چھُ بَناوان کینٛہہ کینٛہہ ڈایگنوسِس یُس گۄڈٕ گوٚو نہ اَسہِ یہِ دوٚپُکھ یہِ ہَسا چھُ آلٹرنیٹِو وۄنۍ چوٗنٛکہِ یہِ کیوٚم یُس زَن چھُ یہِ چھُ سٲنِس ماحولَس خٲطرٕ نوٚو یُتھُے یہِ کانٛہہ تہِ چیٖز کُنہِ ماحولَس خٲطرٕ أمِس نوٚو چھُ آسان تَتھ منٛز چھُ لَگان پَتہٕ قۄدرٔتی ٹایم یَتھ أسۍ اِنٛگلِش پٲٹھۍ بَیالجِکَل کَنٹرول چھِ وَنان یُس زَن قۄدرٔتی کَنٹرول چھُ آسان تَتھ چھُ لَگان تھوڑا ٹایم ٹایم گژھنَس ییٖتِس کالَس أسۍ سٲنِس اَتھ اِکالجی منٛز فِٹ گژھِ اَتھ بَیو ایجَنٹَس تِم کیٚمۍ اَتھ خٕلاف کٲم کَران یِم اَتھ کھٮ۪ن پرٛڈیٹٕس یا پَرَسٹرایڈٕس کَران تَتھ چھُ تھوڑا ٹایم لَگان دیٹ اِز وَے وٕنکٮ۪س وٕچھِو تُہۍ یہِ چھُ ہیوِک ہر ژَپٲرۍ اَنزَن چھُ باسان زِ یِہوٚے یوت کیوٚمُے چھُ یہِ چھُنہٕ کَنٹرول تہِ گژھان کِہیٖنۍ حظ تَتھ چھُ یہِ ریٖزَن اَکھ حظ تھوڑا وَنہٕ بہٕ اَتھ زٔمیٖندار بٲیِس زِ کیٛاہ کیٛاہ کِتھ پٲٹھۍ ہٮ۪کَن یِم یا اَمیُک لایف سایکَل کِتھ پٲٹھۍ چھُ اَتھ کیٚمیُک وٕچھ حظ یہِ چھُ گژھان گۄڈنی اگر ییٚمہِ ساتہٕ وَندٕ چھُ واتان گۄڈٕ کَرٕ بہٕ وَندٕ پٮ۪ٹھٕے سٹاٹ یہِ چھُ گژھان ڈایوپازِنٛگ پیوٗپاہَس منٛز پَنُن وَندٕ گُزاران ڈایوپازِنٛگ پیوٗپا کیٛاہ یہِ چھُ پیوٗپَل سٹیجَس منٛز أمِس چھِ آسان نیٚبٕرۍ کِنۍ اَکھ اَتھ یُس زَن کاٹنی گرٛوتھ سفید پھمب ہیوٗ آسان نیٚبٕرۍ کِنۍ یہِ چھُ تٔتھۍ منٛز أنٛدٕرۍ کِنۍ آسان پیوٗپَل سٹیج منٛز اَتھ چھِ وَنٲنی أسۍ ڈایوپازِنٛگ پیوٗپا تٔتھۍ منٛز چھُ یہِ کَران پَنُن وَندٕ گُزار تاکہِ لگ بگ مارچَس تام چھُ آسان یہِ أتھۍ صوٗرتَس منٛز یہِ ہیٚکِو تُہۍ وٕچھِتھ کُلۍ گۄڈَن منٛز یُس یَلہٕ دٮ۪ل چھُنہ آسان کُلٮ۪ن تَتھ اگر تُہۍ دٮ۪ل تھوٚد تُلِو تَتھ کَنۍ أنٛدرٕ کَنۍ وٕچھِو تُہۍ ساسَن منٛز وٕچھِو تُہۍ یُس پَنہٕ ؤتھرٕ پَتھرٕ پیوٚو یُس خۄشُک گوٚو ؤٹِتھ پَنہٕ ؤتھرَن منٛز چھُ زیادٕ یہِ آمنہٕ وٕچھنہٕ خۄشُک پَنہٕ ؤتھرَن منٛز زیادٕ یِوان یہِ وٕچھنہٕ ترٛیٚیِم چیٖز یُس زَن کورولا یا کیلیکس اینٛڈ آف دِ فروٗٹ یُس زَن ژوٗنٛٹھیُک چھُ آسان تَتھ منٛز تہِ چھُ آمُت یہِ وٕچھنہٕ حظ گوٚو یِم یہِ چھُ یِمَن ترٛٮ۪ن دۄن ترٛٮ۪ن جایَن منٛز اوٚوَر وِنٹَر کَران میکسِمَم اگر وٕچھِو تُہۍ ٹرٛنٛک تہٕ برٛانچِز
یُس زَن گۄڈٕ چھُ کُلیُک بیٚیہِ یِم لَنجہِ چھِ کُلچہِ یہِ چھِ تِمَن ہٕنٛدٮ۪ن لوٗز بارکَس منٛز اَز اوٚوَر وِنٹَر کَران. یُتھُے رٮ۪تہٕ کول یُس سونٛت آو, مٲنۍتو تُہۍ یُتھُے اَتھ ٹٮ۪مپریچَر بَڑیو 12 degrees 13 degrees ہیوٚر ہیوٚر ٹٮ۪مپریچَر چھُ گژھان دُہُک, تہٕ أمِس چھُ گژھان کٲم, یہِ چھُ پَنٕنۍ ڈٮ۪ولَپمٮ۪نٛٹ کَمپٕلیٖٹ کَران. پیوٗپٕل سٹیج منٛز چھُ نیران پَتہٕ یہِ اَڈَلٹ سٹیج. اَڈَلٹ سٹیج یُتھُے یہِ درٛاو کٲشِر پٲٹھۍ پَن پوپُر, یُتھُے یہِ درٛاو پَن پوپُر, اگر نارمَل ٹٮ۪مپریچَر اوس, وٕچھو یوٗز تہِ وٕچھو, مارٕچ اپریل اوس واریاہ گرم, یُتھُے مارٕچ اپریل واریاہ گرم اوس تہٕ یہِ درٛاو جلدی, مطلب یہِ اَسہِ ایٚکٕسپیٚکٹِڈ اوس یہِ نیرِ اِن مِڈ اپریل, یہِ درٛاو نہٕ مِڈ اپریل کِہیٖنۍ, یہِ درٛاو اٮ۪نڈِنٛگ مارچی حظ. تَمہِ کِنۍ کیٛاہ گوٚو کٲم, درجہ حرارت یُتھُے بَڑیو, أمِس میوٗل پَنُن ٹایم پنٛنٮ۪ن ڈیولَپمٮ۪نٛٹ خٲطرٕ, یوٗتاہ أمِس درجہ حرارت ضوٚرَتھ چھُ سُہ میوٗل أمِس. تَمہِ کِنۍ گوٚو کٲم, یہِ درٛاو آز, یہِ اوس اَسہِ اٮ۪نڈِنٛگ مارچی حظ اینٛڈ بِگنِنٛگ اپریل, فٔسٹ ویٖک آف اپریل. اَمہِ پَتہٕ چھِ کٲم کَران, مےٚ چھو پَیی زِ ییٚمہِ ساتہٕ یِم اَڈَلٹ میل تہٕ فیٖمیل آو, یِم کَرَن بَچہِ کٲشی, اَمہِ پَتہٕ چھِ یِم ٹھوٗل ترٛاوان حظ. گوٚو یہِ ٹھوٗل آیہِ اَسہِ اِن اِن دِس کیس اَسہِ مِڈ اپریل ٲسۍ ٹھوٗل وٕچھمٕتۍ اَسہِ, یِم تہِ مےٚ کینٛہہ ایریاز مےٚ سٔروے کٔرۍ, مِڈ اپریل ترٛوو وٕچھ مےٚ یِم ٹھوٗل آن دِ اَنڈَر سایڈ پَنہٕ ؤتھرَس تٔلۍ کِنۍ. پَتہٕ چھِ اَتھ ٹٮ۪مپریچَر اوس چوٗنٛکہِ ہاے, مٲنِو تُہۍ 24 to 48 hours منٛز ٲسۍ سٲنِس میچ ہیٚٹ میل گژھان ہیچِنٛگ. گوٚو ٹھُلہٕ منٛز اوس نیران کھۄڈکیوٗم, یہِ ٹھُلہٕ منٛز یُتھُے کھۄڈکیوٗم چھُ نیران, یُس یہِ کورِیَن چھُ آسان, کورِیَن گوٚو یُس زَن یہِ ٹھوٗلُک کَوَر چھُ آسان, یہِ چھُ اَمی کَوَر کِنۍ گوٚد کٔرِتھ اَژان ڈایریکٹ پَنہٕ ؤتھرَس منٛز, چوٗنٛکہِ پَنہٕ ؤتھرَس پٮ۪ٹھ چھُ آسان ٹھوٗل آلرٔڈی, اَمہِ یُس زَن مادٕ چھِ آسان أمۍ سٕنٛز بالینٛگ کیٚمِچ, تٔمۍ چھُ آسان آلرٔڈی گۄڈٕ ٹھوٗل ترٛوومُت اَتھ پَنہٕ ؤتھرَس پٮ۪ٹھ, یہِ چھُ اَپٲری اَژان اَتھ پَنہٕ ؤتھرَس منٛز, کَران چھُ یہِ پِیٲرٕس, پِیٲرٕس گوٚو تَمہِ منٛز اٮ۪نٹرٛی کَران, ژاو یہِ پَنہٕ ؤتھرَس منٛز. یُتھُے پَنہٕ ؤتھرَس منٛز ژاو, کَران چھُ یہِ اَتھ کھٮ۪نٕچ کوٗشِش. آ, اگر أمِس پَنہٕ ؤتھٕر میوٗل نہٕ کِہیٖنۍ, یہِ ہیٚکہِ کُنہِ لَنجہِ پٮ۪ٹھ تہِ روٗزِتھ, بَڑَن پٮ۪ٹھ تہِ ہیٚکہِ یہِ روٗزِتھ, یہِ تہِ چھُم وٕچھنہٕ آمُت حظ. اَمہِ پَتہٕ چھِ کٲم گژھان حظ, بَناوان چھُ یہِ, یُتھُے یِم فیٖڈِنٛگ کٔر أمِس سٹاٹ, فیٖڈِنٛگ منٛز چھِنہٕ اِنشلی بٕلاچ بَنان کِہیٖنۍ, یُس یہِ گول داغ چھُ آسان یہِ چھُنہٕ اِنِشلی فیٖڈِنٛگ منٛز بَنان کِہیٖنۍ حظ, یہِ چھُ پَتہٕ بَنان. تُہۍ وٕچھِو میڈ, یُتھُے مے ژاو, رِپوٹ آیہِ زِ بٕلاچ ہَسا داغ ہَسا گٔے پَنہٕ ؤتھرٕ, دیٹ اِز واے أمِس تہِ 8-10 days 12 days تانۍ أمۍ بَنوو نہٕ بٕلاچ کِہیٖنۍ, سِمٹَم گٔے نہٕ وِزِبٕل کِہیٖنۍ. یُتھُے گۄڈنیُک ہَفتُک مے ژاو, سِمٹَمٕز گٔے وِزِبٕل, سِمٹَمٕز وِزِبٕل گٔے, یِمے بٕلاچ ہیٚتِن اَسہِ, یِمے داغ ہیٚتِن اَسہِ پَنہٕ ؤتھرٕ میٖنٕز. آز چھُ پَنٕنۍ داغ, یُتھُے زیادٕ زیادٕ یہِ کھٮ۪وان چھُ, داغ تہِ چھُ تیوٗتاہ تیوٗتاہ بَڑان, یُس یہِ بٕلاچ چھُ یہِ چھُ تیوٗتاہ تیوٗتاہ بَڑان. اگر لۄکُٹ کیوٚم آسہِ فٔسٹ اِنَسٹار, أمِس چھِ 4 instars, اِنَسٹار گٔژھ سٹیج, أمِس چھِ 4 stages. گوٚو اگر یہِ گۄڈنِکِس اِنَسٹارَس پٮ۪ٹھ آسہِ, گوٚو لۄکُٹ آسہِ داغ, داغ گژھِ نہٕ بوٚڑ کِہیٖنۍ. یُتھُے یوٗتاہ یہِ اِنَسٹار بَڑان چھِ, ییٖژاہ ییٖژاہ أمِس ڈیولَپمٮ۪نٛٹ چھِ گژھان, أمۍ سُنٛد سایز تہِ چھُ بَڑان, أمۍ سٕنٛز فیٖڈِنٛگ ہِنٛز ریٹ آف فیٖڈِنٛگ, یُس زَن کھٮ۪نٕچ ریٹ چھِ, یہِ تہِ چھِ بَڑان, سۭتۍ سۭتۍ چھِ یہِ بٕلاچ تہِ بَڑان. یہِ گول داغ یُس گول مےٚ گۄڈَے کوٚر عرض, یہِ تہِ چھُ بَڑان. اَمہِ پَتہٕ چھِ کٲم گژھان, یُتھُے میچور گوٚو, اَمہِ پَتہٕ چھُ یہِ اَمہِ داغ منٛز یہِ نٮ۪بر نیران, یہِ چھُ تہِ گژھان سَسپٮ۪نٛڈ. سَسپٮ۪نٛڈ میٖنٕز یہِ چھُ ٲس کِنۍ اَکھ رَزا ہِش, تار ہِش ترٛاوان اَتھ, یہِ فایبَر ہیوٗ ترٛاوان أسۍ, یہِ چھُ لُٹ پَنُن سَسپٮ۪نٛڈ کَران پَنُن پان, چاہے سُہ کُلہِ پَنہٕ ؤتھرو منٛز نیرِ, یہِ چھُ سَسپٮ۪نٛڈ ہیوٗ کَران, ہَوہَس منٛز روزان یہِ سَسپٮ۪نٛڈ. اَمہِ پَتہٕ چھُ یہِ جاے ژھانڈان فار اوٚوَر وِنٹرِنٛگ پیوٗپا خٲطرٕ. یُس زَن یہِ ڈایپازِنٛگ پیوٗپا یا یُس یہِ پیوٗپٕل سٹیج چھِ, أمِس رٮ۪سٹِنٛگ سٹیج, یہِ چھُ اَمہِ خٲطرٕ جاے ژھانڈان. جاے چھُ تۄہہِ پَیی, أمِس آسہِ گۄڈ یُس زَن سیف جاے آسہِ, اگر فالَن لیٖوٕز آسَن, پَنہٕ ؤتھٕر آسَن پَتھر پیٚمٕتۍ, گۄڈٕ آسہِ دِس ٹرٛنٛک آسہِ کُلیُک, یہِ چھُ تَتھ منٛز جاے ژھانڛان, کَران چھُ پَنُن پیوٗپٕل سٹیج کَمپٕلیٖٹ. 7 to 10 days منٛز ہیٚکو تُہۍ أسۍ نوٚو اَڈَلٹ فٕلَش وٕچھِتھ, چوٗنٛکہِ یہِ کیوٚم چھُ سانہِ خٲطرٕ نوٚو, ییٚتہِ چھِنہٕ اَسہِ پوٗرٕ پَے جَنریشَن کٔژ چھِ, مگر یہِ باقٕیَن یوٗرپٕکٮ۪ن باقٕیَن مُلکَن منٛز چھُ, مِڈٕل ایٖسٹَس منٛز چھُ, یوٗرپٕکٮ۪ن یا یوٗ ایس ایس منٛز تہِ چھُ یہِ کیوٚم, أمِس چھِ 4 to 5 generations, مگر ڈِپٮ۪نٛڈ کَران درجہ حرارت کیُتھ آسہِ, چوٗنٛکہِ کینٛہَن واریاہَن یوٗرپٕکٮ۪ن مُلکَن چھُ سون ہیوٗ درجہ حرارت برابر سون ہیوٗ موسم. سو أسۍ کَرو ایٚکٕسپیٚکٹ زِ أسۍ أمِس آسَن 4 to 5 generations أکِس ؤریَس منٛز. گوٚو یہِ سایکَل روزِ برابر جٲری گژھان. اگر بہٕ یِمَے أتھۍ پیرامیٖٹرَن پٮ۪ٹھ پَکہٕ, دٮ۪ن آی اِٹ میٖنٕز کہِ مٲنۍتو تُہۍ جُلَے آگَسٹ سٮ۪پٹَمبَرَس تانۍ چَلہِ أمۍ سُنٛد لایف سایکَل, أمۍ سُنٛد یہِ لارول سٹیج تہِ روزِ تہٕ أمۍ سُنٛد یہِ جَنریشَن فِفتھ تہِ گژھِ کَمپٕلیٖٹ. أتھۍ منٛز چھُ مےٚ یاد, بہٕ اوسُس پَرُس سٮ۪پٹَمبَر اٮ۪نڈِنٛگ اکٹوٗبَرسٕے منٛز اوسُس بہٕ زَن پُے, تَمہِ ساتہٕ تہِ وٕچھ مےٚ کینٛہہ لارول سٹیجِز پَنہٕ ؤتھرَن منٛز, مگر مےٚ وٕچھ تَتھ منٛز پیوٗپا تہِ زیادٕ, سَسپٮ۪نٛڈِڈ پیوٗ یِم زَن ڈایپازِنٛگ پیوٗپا ٲسۍ تِم تہِ وٕچھ مےٚ بارکَس منٛز زیادٕ. گوٚو أسۍ کَرو ایٚکٕسپیٚکٹ زِ أمۍ سُنٛد ریٖزَن یہِ چَلہِ لایف سایکَل, یہِ ہَسا ہیٚکہِ برابر اکٹوٗبَرَس تانۍ تیٚلہِ گٔژھِتھ. آ, اگر گرمی روٗز ٹھیٖک اکٹوٗبَر نَومبَر, یہِ ہیٚکہِ تَمہِ زیادٕ تہِ بٔڑِتھ یا
یہ ہیٚکو نہٕ ؤنِتھ أتی گژھِ سٹاپ تَمہِ زیادٕ تہِ ہیٚکہِ بٔڑِتھ ہاں چوٗنٛکہِ پَتہٕ چھِ پَیی نَومبر آنوٲڈٕس چھِ آسان پَتہٕ سردی یہِ ہیٚکہِ روزِ پَتہٕ شیٚنگِتھ تہٕ یہِ أمِس پَتہٕ چھُ یہِ وَندٕ گُزارنُک چھُ أمِس اکھ طٔریٖقہٕ قۄدرَتن دیُتمُت یہِ چھُ بَچاوان پَنُن پان تاکہِ چھُ یہِ اَتھ منٛز ڈایپازِن پیوٗپل سٹیجَس منٛز گژھان. گوٚو وٕنیُک تام یہِ اَسہِ لَبنہٕ آو زِ أمِس خٕلاف چھِ اَسہِ سپرے یَس کینٛہہ کَرِمَژ ڈِوایِس,